ہیلو، اَسہِ چھُ اِسلامِک کانٹینٹ تُلمُت۔ أسۍ کَرو اُمتَس سوال۔ أسۍ وٕچھو کٲشرٮ۪ن ہُنٛد حالت چھےٚ تہٕ چھےٚ کیٛاہ۔ جناب عالی، اَسہِ چھِ اِسلامِک سوال کَرٕنۍ پوٗرٕ اُمتَس۔ أسۍ وٕچھو مُسلمانَن منٛز کوٗتاہ دیٖن چھُ اور کوٗتاہ چھُ دُنیا۔ کیمرہ مین چھِ اَسہِ سۭتۍ، پٔکِو سا۔ کیمرہ، تُہۍ روٗزِو حظ تیار، پٔکِو حظ اَسہِ۔ جناب، تیار تۄہہِ سۭتۍ، پٔکِو پرٛژھِو سوال تُہۍ اُمتَس۔ السلام علیکم جناب، اَسہِ چھُ تۄہہِ سوال اکھ ترٛاوُن، تُہۍ چھِوا تیار؟ یہِ چھِ اِسلامِک کانٹینٹ چلان۔ ہے جناب، بہٕ چھُس تیار، تُہۍ پرٛژھِو۔ کیمرہ مین، جلدی یِیِو پتھ کُن۔ کیمرہ مین، جلدی یِیِو پتھ کُن۔ کیمرہ مین، جلدی سے میرے پیچھے آ جاؤ اور نوٹ کرو اس شخص کی پوری خیالات۔ جناب، بہٕ چھُس بِلکُل تۄہہِ پٔتۍ کِنۍ، تُہۍ پرٛژھِو سوال، بہٕ چھُس نوٹ کران۔ آز یِن اَسہِ اُمتٕکۍ حوال سوال کرنہٕ۔ کیٛاہ تُہۍ چھِوا تیار اِسلامِک کانٹینٹ سوال خٲطرٕ؟ جناب، بہٕ تیار، تُہۍ کٔرِو سوال، بہٕ چھُس تیار۔ ہے جناب، اکھ مِنٹ کٔرِو صبر، بہٕ سونٛچہٕ گۄڈٕ۔ ہے کرو آز لٔگۍ ژَکہِ زہرا۔ اکھ سوال تہِ چھُنہٕ یاد۔ وۄنۍ کیٛاہ جواب وَنہٕ بہٕ؟ مےٚ باسان بہٕ کَرٕ یِمَن جوابٕے۔ یارٕ گنٛدا گژھِ۔ دَپان ژٕ کَمیُک مُسلمان چھُکھ؟ کیٛاہ کَرو؟ ہے نہ وۄنۍ زَن وَنہٕ بہٕ یِمَن، نہ بہٕ دِمو نہٕ تۄہہِ سوالَن جواب کِہیٖنۍ تہِ نہٕ۔ معاملہٕ چھُ یہِ چیٖز۔ گنٛد گژھِ یادَس تَتھ منٛز۔ چلو پرٛژھن، کیٛاہ آسہِ پرٛژھُن یِمَن۔ جناب، پرٛژھ سوال، بہٕ چھُس جواب دِنہٕ خٲطرٕ تیار۔ تُہۍ پرٛژھِو حظ مےٚ، وضوٗ کرنَس منٛز کۭتیٛاہ فرض چھِ؟ ہے، تہِ کیٛاہ وضوٗ گوٚو کیٛاہ وضوٗ؟ جناب، ییٚلہِ اِنسان نٮ۪ماز پرنہِ نیران چھُ، بانٛگ چھِ گژھان اور اِنسانَس چھُ اَتھٕ بُتھ پٮ۪وان چھَلُن، تَتھ چھِ وَنان وضوٗ۔ وضوٗ منٛز کۭتیٛاہ فرض چھِ؟ اگر تِم فرض یِن نہٕ کِہیٖنۍ، اِنسانَس یی نہٕ نٮ۪ماز تہِ کِہیٖنۍ۔ اس لیے چھُ تۄہہِ یہِ سوال، تُہۍ ؤنِو مےٚ وضوٗوَس منٛز کۭتیٛاہ فرض چھِ؟ باسان 8-10 فرض آسن، بیٚیہِ کیٛاہ آسن؟ بِلکُل غلط جواب۔ جناب، تۄہہِ چھُوا زانٛہہ اَتھٕ بُتھ چھوٚلمُت، مسجد منٛز گٔمٕتۍ اور موٚنگمُت چھُوا خۄدا صٲبَس اَسہِ کر ہدایت؟ ہے، اَکہِ دۄہ گٔیَس بہٕ، ہَتہٕ حظ مےٚ حظ چھَلے بُتھ، مےٚ حظ دوٚپُکھ تَتہِ کیٛاہ تام، ژےٚ چھِی نہٕ مسجد منٛز تَگان اَژنُے۔ بہٕ حظ ووٚتھُس تہٕ درٛاوُس نٮ۪بر۔ جناب، تۄہہِ پَزیو دارالعلوم گژھُن یا پَزیو کُنہِ جایہِ مسجد منٛز بِہُن۔ جناب، مےٚ دیٖزیو معٲفی، مگر تۄہہِ پَزیو، ییٚلہِ نہٕ اِنسانَس بُتھ چھَلُن توٚگ کِہیٖنۍ، پَتہ چھَس نہٕ فرض کۭتیٛاہ چھِ کِہیٖنۍ، سُہ کیٛاہ نٮ۪ماز پَرِ؟ بوٗزِو جناب سانہِ چٲٹھۍ، وضوٗوَس منٛز چھِ ژور فرض۔ نمبر 1، بہٕ وَنہٕ شارٹٕے شارٹٕے تۄہہِ، کیٛازِ ٹایم چھُ کَم، اَسہِ چھِ واریاہَن پرٛژھُن سوال جواب۔ جناب، نمبر 1 گوٚو بُتھ چھَلُن، یعنی کہِ زَنہ چہرٕ چھَلُن، ییٚتہِ پٮ۪ٹھ مَس پھٹان چھِ، برابر بۄن، ہۄنٛگہِ بۄن، یَپٲرۍ دٲر آسان چھِ تۄہہِ۔ کٲنٛسہِ مولوی صٲب گٔژھِو، کُنہِ جماعتَس نِش گٔژھِو، تَتہِ ہیٚچھِو بُتھ چھَلُن۔ نمبر 1۔ نمبر 2 چھِ یِوان نَرِ چھَلنہِ اَتھ منٛز، برابر کھۄنہٕ بَٹَن تام۔ نمبر 3 چھِ یِوان مسح کَرُن۔ کٔژ گٔے؟ ترٛےٚ۔ نمبر 4 چھِ کھۄر چھَلٕنۍ۔ یِم چھِ فرضٕے ژور۔ یِمَن منٛز گژھِ نہٕ اَکھ پیوٗنٛت تہِ خۄشٕک روزُن کِہیٖنۍ۔ جناب عالی، گُزٲرِش چھِ یِہوٚے۔ بِلکُل جناب، اُمید چھِ تۄہہِ آسیو یاد تھوٚومُت وٕنکہِ پٮ۪ٹھ۔ پٔکِو برونٛٹھ، نیٖرِو خۄدایَس حوالہٕ۔ وَلہٕ حظ ٹھیٖک حظ گوٚو۔ ہتا پانہٕ اَنٛدھا گٔے آز پنٛنہِ گۄڈٕنِکۍ پھِرِ گٔے زِندگی منٛز گنٛد۔ بُتھ چھَلُن تہِ نہ چھُم نہٕ وٕنہِ تَگان کِہیٖنۍ۔ تٔمِس خۄدایَس کیٛاہ جواب دِمہٕ؟ کیمرہ مین، تُہۍ پٔکِو برونٛٹھ، اَسہِ چھِ بیٚیہِ تہِ سوال کینٛہہ کَرٕنۍ بٕتھمِس اِنسانَس۔ ہے پٔکِو، بہٕ حظ چھُس برونٛٹھ پوٚکمُت، پٔکۍتو تُہۍ۔ کیمرہ مین، أکِس جایہِ ہوٹلَس پٮ۪ٹھ، ییٚمہِ جایہِ کَرو أسۍ سوال، ییٚتہِ چھِ نفر اَکھ بِہِتھ، دستارا وستارا گٔنٛڈِتھ، أمِس سۭتۍ کَرو أسۍ سوال۔ ہیلو، السلام علیکم۔ ہے جناب چاہب، اَسہِ چھُ تۄہہِ سوال کَرُن اِسلامِک کانٹینٹ، کیٛاہ تُہۍ چھِوا تیار؟ حظ، بہٕ حظ چھُس تیار۔ ہتہٕ حظ، بہٕ حظ بُجرس ووتمُت۔ مےٚ کیٛاہ سوالات ترٛٲیِو تُہۍ؟ وۄنۍ بہرحال، اگر تُہۍ ونان چھِو، تیٚلہِ ؤنۍتو۔ دپان چھِ سِگریٹ دما، وَلہٕ نیرو ہا گرٕ کُن ہا نیرو۔ پریشٲنی ہا گٔے۔ آز ہا گٔے گنٛد گۄڈے پھِرِ یارٕ مےٚ۔ وَلہٕ گژھِ نہٕ یہِ نیٹس کھسُن کِہیٖنۍ۔ جناب، مےٚ گٔے گنٛد۔ وٕچھ نہٕ، تۄہہِ تہِ گژھیو وۄنۍ گنٛد۔ پھٕٹوٕ دنٛد۔ بہٕ نیرمو۔ روبی، بہٕ کھوٚتُس کُرسی پٮ۪ٹھ، ژٕ تہِ ووت کُرسی پٮ۪ٹھ، یہِ چاے تہِ کھالُن کُرسی پٮ۪ٹھ، تھوڑا بہت چھُ کانٹینٹ زیوٗٹھ۔ جناب، چاے تُہۍ تہِ کھٔسِو کُرسی پٮ۪ٹھ، بہٕ تہِ ووتُس۔ شُکریہ جناب، تُہُنٛد واریاہ شُکریہ، تۄہہِ کوٚروٕ مےٚ یَتھ بُڑھاپَس منٛز خیال تُہُنٛد کہِ تُہۍ بِہِو کُرسی پٮ۪ٹھ۔ ؤنۍ تو جناب، کیٛاہ سوالہ چھُ تُہُنٛد؟ بِلکُل، کیٛاہ وَنہِ، تُہۍ تھٲیِو دھیان، أسۍ پرٛژھو ییٚمِس سوال چاچَس، أسۍ وٕچھو ییٚمۍ کیٛاہ چھُ پوٚرمُت۔ سوال نمبر 1 حظ چھُ تۄہہِ، تُہۍ ؤنِو مےٚ وضوٗوَس منٛز کٔژ فرض چھِ اور وضوٗ کرنُک طریٖقہٕ کیٛاہ چھُ؟ مےٚ آو نہٕ سَمجھ کِہیٖنۍ، نَیہِ سَرٕ ؤنۍوا تُہۍ؟ جی جناب، یِمَن ہُنٛد وَننُک مطلب چھُ یہِ یِتھ پٲٹھۍ، ییٚمہِ ساتہٕ اِنسان نٮ۪مازِ چھِ گژھان، تُہۍ ؤنِو مےٚ وضوٗ کرنَس منٛز کٔژ فرض چھِ اور وضوٗک طریٖقہٕ کرنُک کیٛاہ چھُ؟ بِلکُل جناب۔ وٕچھِو، وضوٗ چھِ أسۍ کران ایکچُولی، گۄڈٕنٮ۪تھ گژھِ مُسلمانَس أکِس آسُن استنجا کٔرِتھ 24 گھنٹَن۔ تو وضوٗک طریٖقہٕ چھُ یِتھ پٲٹھۍ کہِ گۄڈٕنٮ۪تھ کرو أسۍ استنجا، اَمہِ پَتہٕ پٔٹھراوو اَتھٕ صاف پٲٹھۍ اور اَمہِ پَتہٕ کرو کَلہٕ کٔنٛز ترٛیٚیہِ پھیٖرِ، نَستہِ منٛز بَرو آب ترٛیٚیہِ پھیٖرِ اور تَمہِ پَتہٕ چھَلو بُتھ سُہ تہِ چھُ چھَلُن ترٛیٚیہِ پھِرِ، نَرِ چھَلو، سُہ تہِ چھُ چھَلُن ترٛیٚیہِ پھِرِ، اور مسح کَرو، اور بیٚیہِ چھِ چھَلٕنۍ کھۄر جناب۔ یہِ چھُ وضوُک طریٖقہٕ شارٹ کٹ آیَس منٛز۔ بِلکُل جناب، تۄہہِ فرمووُ زبردست پٲٹھۍ، یِتھ پٲٹھۍ سمجھو نہٕ اَسہِ کٲنٛسہِ وٕنہِ، یِتھ پٲٹھۍ تۄہہِ سمجھو۔ وۄنۍ چھُ سوال وۄنۍ یِتھ پٲٹھۍ، تُہۍ ؤنِو اَسہِ وضوَس منٛز کٔژ فرض چھِ؟ بِلکُل جناب، بہٕ دِوان تۄہہِ۔ وضوَس منٛز چھِ ژور فرض۔ گۄڈٕنیُک چھُ بُتھ چھَلُن برابر کَنہٕ پھیٚژَن کِنۍ اور ڈٮ۪کہٕ ہٮ۪تھ اور بۄنہٕ کِنۍ ہۄنٛگہِ کِنۍ بۄن تام، یعنی پوٗرٕ وضوٗ أکِس جایہِ تہِ گژھِ نہٕ روزُن کِہیٖنۍ۔ نمبر 2 چھُ نَرِ چھَلنہِ کھۄنہٕ ہٮ۪تھ۔ نمبر 3 چھُ مسح کَرُن۔ نمبر 4 چھُ کھۄر چھَلٕنۍ، یعنی کھلال کَرُن اوٚنٛگجَن منٛز گۄڈٕ ہٮ۪تھ۔ شُکریہ جناب۔